Pakistan's largest radio network. This is Suno FM. جنت نظیٖر وادی کشمیر۔ سنیں پورا کشمیر۔ سنو FM 89.4۔ آپ سن رہے ہیں سنو FM 89.4 Kashmir net work. حسین و جمیل وادیاں، برف پوش پہاڑی سلسلے اور آسمان سے باتیں کرتے چنار کے درخت۔ یہی تو ہے کشمیر جنت نظیر۔ اور ہم ہیں کشمیر کی آواز، سنو FM Kashmir net work. سنو FM Kashmir net work پر آپ سن رہے ہیں پروگرام یربل کشمیری، RJ Tahira رشید کے ساتھ۔ السلام علیکم، گُڈ آفٹرنوٗن۔ سنو FM 89.4 Kashmir net work پٮ۪ٹھ تُہۍ چھِو وٕنکٮ۪ن وٕچھان بیٚیہِ بوزان پروگرام یربل، بیٚیہِ اَتھ سیبس بہٕ تۄہہِ سۭتۍ میزبان طاہرہ رشید۔ تُہۍ چھِو ہفتس منٛز ترٛٮ۪ن دۄہن سون پروگرام وٕچھِتھ ہٮ۪کان، بیٚیہِ بوزِتھ ہٮ۪کان، بیٚیہِ تُہۍ چھِو سون پروگرام دۄہس 2 بجہِ تہٕ 3 بجہِ، بلکہِ 4 بجہِ تام بوزِتھ چھِو ہٮ۪کان ریڈیوس پٮ۪ٹھ، لیکن فیس بُکس پٮ۪ٹھ چھِ أسۍ ٹوٹل 1 گھنٹہٕ یا یہِ چھِ زِ اوٚڑ گھنٹہٕ چھِ لایِو یِوان۔ بیٚیہِ ویٖوٲرٕس، کیٛاہ حال چھُ؟ ٹھیٖک چھُوا؟ زیادٕ گرمی شرمی تہِ چھَنہٕ گٔمٕژ کِہیٖنۍ تہِ؟ جی، آز کیٛازِ کہِ ہر ہفتہٕ أسۍ بیٚیہِ ہر پروگرامس منٛز أسۍ چھِ تۄہہِ باپتھ نوٚو نوٚو موضوع اَنان، تِمن پٮ۪ٹھ چھِ تۄہہِ سۭتۍ یہِ کَتھ باتھ کران، بیٚیہِ تِہنٛدۍ یِم کامٮ۪نٛٹ چھِ تِم چھِ أسۍ پننِس پروگرامس منٛز پران۔ تہٕ آزُک سون یُس ٹاپِک یتھ پٮ۪ٹھ أسۍ کَتھ باتھ کرو، تہٕ سُہ چھُ یہِ زِ رِوایتی دستکٲری، تَمہِ ہٕنٛز بحالی تہٕ بیٚیہِ تَمِچ کیٛاہ اہمیت چھِ، اَمہِ حوالہٕ سۭتۍ کرو أسۍ آز پننِس پروگرامس منٛز کَتھ۔ آزٕکۍ سٲنِس پروگرامس منٛز أسۍ کرو کَتھ پنٕنۍ یِم رِوایتی دستکٲری تَمیُک حوالہٕ پٮ۪ٹھ۔ یہِ یُس موضوع چھُ نا، یہِ نہ صرف سٲنۍ تاریٖخ بلکہِ سانہِ معاشی ترقی بیٚیہِ ثقافتُک یُس مستقبل چھُ، تَتھ باپتھ چھُ سٮ۪ٹھاہ ضروٗری۔ اَتھ ٹاپِک پٮ۪ٹھ یِنہٕ نِش گۄڈٕنیتھ، سٲنِس پروگرامس منٛز چھِ کامٮ۪نٛٹ آمٕتۍ، تِم کَرو أسۍ ساروٕے کھۄتہٕ گۄڈٕنیتھ شٲمِل۔ ساروٕے کھۄتہٕ گۄڈٕنیتھ کامٮ۪نٛٹ چھُ کوٚرمُت شبیٖر احمد۔ یِمو چھُکھ سٲنِس پروگرامس منٛز کامٮ۪نٛٹ کوٚرمُت زِ ماشاء اللہ۔ واریاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامس منٛز کامٮ۪نٛٹ کران، پنٕنۍ یِم قۭمتی کامٮ۪نٛٹ سُہ چھُو سٲنِس پروگرامس منٛز شٲمِل کران۔ بیٚیہِ یَتھ پٮ۪ٹھ یُس چھُ سون پروگرام چھُ زیادٕ اِنٹرٛسٹِنٛگ بیٚیہِ اَصٕل بنان۔ تَمہِ بعد شعیب چوہدری، یِمن چھُکھ پروگرامس منٛز کامٮ۪نٛٹ کوٚرمُت زِ شعیب رضا دربار عالیہ کمار، موری شریف سے کافی دوست دیکھ رہے ہیں۔ واریاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامس منٛز کامٮ۪نٛٹ کران، سون پروگرام چھِ وٕچھان، سۭتۍ سۭتۍ تُہۍ چھِو سون پروگرام شِیر کران، اَتھ چھِ لایِک کران، بیٚیہِ یہِ چھِ کران زِ فالو چھِ ضروٗر کران سٲنِس چینلس۔ اچھا، اَمہِ بعد شبیٖر احمد، یِمو چھُکھ پروگرامس منٛز کامٮ۪نٛٹ کوٚرمُت زِ موسم بہار ہے، جہاں کچھ پھول کھلتے ہیں، کچھ مرجھا جاتے ہیں۔ جی بِلکُل، بہارُک موسم چھُ، بیٚیہِ پھوٗل مُرجاوان چھِنہٕ کینٛہہ تہِ، بلکہِ یہِ چھِ زِ پوش چھِ کھِلان، کیٛازِکہِ مُرجاونُک یُس موسم چھُ، سُہ چھُ خزانُک موسم آسان، یعنی ہردُک موسم۔ بیٚیہِ یہِ یُس رٮ۪تھ چھُ، یہِ یُس موسم چھُ، یہِ چھُ زِ ہر طرف چھِ آسان، یُس چھُنہ خوشی خوشی چھِ آسان، ہر طرف چھِ گرٛیٖنری آسان، ہر أکۍ سُنٛد موٗڈ چھُ اصل آسان، کیٛازِکہِ موسمٕکۍ حساب سۭتۍ یُس چھُنہ اِنسان سُنٛد موٗڈ تہِ چھُ چینج گژھان۔ تہٕ اَمہِ حساب سۭتۍ أسۍ چھِ ہٮ۪کان ؤنِتھ زِ یُس بہارُک موسم چھُنہ، یہِ چھُ سٮ۪ٹھاہ یِتھ پٲٹھۍ اِنسانَس باپتھ، اِنسان سُنٛد یُس صحت چھُنہ، تَتھ پٮ۪ٹھ تہِ چھُ اثر کران۔ بیٚیہِ یِتھ پٲٹھۍ یُس چھُنہ اِنسان، مطلب، اگر أسۍ وَندَس کَتھ کَرو، تہٕ ہر اِنسان، بلکہِ ہر اِنسان سُہ أسۍ وٕچھان زِ کانٛہہ نہ کانٛہہ یِتھ پٲٹھۍ بٮ۪مار چھُ گژھان، بیٚیہِ تٔمۍ سٕنٛز یِتھ پٲٹھۍ صحت پٮ۪ٹھ یُس چھُنہ خزان، بیٚیہِ یُس، کیٛاہ چھِ، تۭرِ ہُنٛد موسم چھُ بَڑٕ اثر کران۔ تہٕ اَمہِ سۭتۍ سۭتۍ یُس بہارُک موسم چھُ آمُت، اَمہِ سۭتۍ سۭتۍ یُس چھُنہ لوٗکَن ہٕنٛدۍ رویہِ چھِ اصل گٔمٕتۍ، لوٗکَن ہُنٛد یُس صحت چھُ سُہ چھُ ٹھیٖک گٔمٕتۍ، بیٚیہِ نوٗر چھُ آمُت تِمن ہٕنٛدِ یِتھ پٲٹھۍ بُتھِس پٮ۪ٹھ۔ تَمہِ بعد محمد عظیٖم، یِمو چھُکھ سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ کوٚرمُت زِ ماشاء اللہ۔ واریاہ شُکریہ زِ تُہۍ چھِو سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ کران، پنٕنۍ سُہ قۭمتی کامٮ۪نٛٹ تِم چھِ سٲنِس پروگرامَس منٛز شٲمِل کران۔ بیٚیہِ اَتھ پٮ۪ٹھ سون یُس پروگرام چھُ زیادٕ اِنٹرٛسٹِنٛگ بیٚیہِ اَصٕل چھُ بَنان، یِتھَے پٲٹھۍ زیادٕ کھۄتہٕ زیادٕ کامٮ۪نٛٹ کٔرِو سٲنِس پروگرامَس منٛز، پنٕنۍ رایہِ ہُنٛد اِظہار کٔرِو، رِوایتی دستکٲری اگر تۄہہِ کُن کانٛہہ چھِ تہٕ تُہۍ چھِو اَسہِ سۭتۍ شِیر ہٮ۪کان کٔرِتھ۔ بیٚیہِ اَمیُک حوالہٕ پٮ۪ٹھ تُہٕنٛز کیٛاہ راے چھِ زِ رِوایتی دستکٲری کۭژاہ ضروٗری چھِ، بیٚیہِ تَمہِ بحٲلی کۭژاہ ضروٗری چھِ، تُہۍ کیٛاہ چھِو وَنان زِ رِوایتی دستکٲری کۭژاہ چھِ سانہِ زِندگی ہُنٛد حِصہٕ؟ بیٚیہِ آز کل چھِ أسۍ وٕچھان تہٕ لوٗکو چھِکھ بِلکُل یہِ کٲم ترٛٲوِتھ ژھٕنمٕژ۔ زِ گۄڈٕنٮ۪تھ اگر أسۍ وٕچھو تہٕ یہِ اوس زِ لوٗکھ ٲسۍ پنٕنۍ اَتھو سۭتۍ ہر چیٖز بَناوان پنٕنۍ باپتھ۔ اگر أسۍ تَتھ منٛز وٕچھو تہٕ ہر چیٖز، مطلب، تَتھ منٛز ٲسۍ أسۍ تانۍ ٲسۍ آسان بَناوان پنٕنۍ اَتھو سۭتۍ ٲسۍ آسان بیڈ شیٖٹ وغیرہ بَناوان، تٔکی ٲسۍ بَناوان، ہر چیٖز ٲسۍ پانہٕ گَرَس منٛز بِہِتھ ٲسۍ آسان بَناوان۔ لیکِن یِتھ پٲٹھۍ یُس زمانہٕ، مطلب، جدیٖد زمانہٕ آو تہٕ یِتھَے پٲٹھۍ لوٗکو یُس چھُنہ مقٲمی دستکٲری ژھٕنٕکھ ترٛٲوِتھ پَتہٕ، مطلب، مِشیٖن ہٕنٛز کٲم گٔے سٹارٹ، بیٚیہِ لوٗکو یُس چھُنہ پنٕنۍ اَتھٕ سۭتۍ بَناومٕتۍ یِم چیٖز چھِ، تِمَن پٮ۪ٹھ چھِنہٕ وۄنۍ ییٖژ فخر کَران کینٛہہ، بیٚیہِ یِم چھِنہ مِشیٖنری چیٖز چھِ ہٮ۪وان۔ بیٚیہِ یِتھ پٲٹھۍ، مطلب، گۄڈٕ گۄڈٕ ٲسۍ لوٗکھ یہِ آسان زِ پنٕنۍ اَتھَن سۭتۍ ٲسۍ ہر چیٖز بَناوان، پنٕنۍ اَتھو سۭتۍ ٲسۍ یہِ پنٕنۍ باپتھ یُس اَتھٕ پنٛجہِ ٲسۍ بَناوان آسان، یہِ کیٛاہ چھِ بَنٛڈٕ لَر آسہِ تۄہہِ ناو بوٗزمُت، زِ ہار سِنٛگارٕکۍ تِم ہِشی چیٖز تہِ ٲسۍ لوٗکھ پانہٕ پنٕنۍ گَرَن باپتھ۔ خاص طور پٲٹھۍ اگر أسۍ کَتھ کَرو، کورِ آسہٕ چھِ یِمَن کامٮ۪ن منٛز مٲہِر نہ زِ گَرِ بِہِتھ، بیٚیہِ چھِ مطلب تِمَن یِژھ کٲم آسان کینٛہہ تہِ، بَس تِم چھِ گَرِ بِہِتھ تہٕ یہِ دستکٲری تہِ چھِ ہٮ۪کان کٔرِتھ پنٕنۍ اَتھو سۭتۍ۔ بیٚیہِ اگر أسۍ کٲشِر کورٮ۪ن ہٕنٛز کَتھ کَرو تہٕ کٲشِر کورِ یُس چھِنہ تِم چھِ یَتھ کامہِ منٛز مشہوٗر زِ تِم چھِ ہر چیٖز بَناوان پنٕنۍ اَتھو سۭتۍ۔ اگر تہِ أسۍ تَتھ منٛز کَتھ کَرو تہٕ پاندَر چھِ بَناوان، بَنٛڈٕ لَر چھِ بَناوان، دولہٕ لَر، یَتھ اگر أسۍ وَنو تہٕ یِم ٲسۍ آسان پانہٕ بَناوان۔ تَمہِ بعد یہِ چھِ زِ گَرِکۍ یِم چیٖز چھِنہ تِم ٲسۍ زیادٕ تَر کورِ پنٕنۍ اَتھو سۭتۍ بَناوان۔ یِمَن منٛز اگر أسۍ کَتھ کَرو تہٕ رُمال ٲسۍ آسان بَناوان، تَنہِ ٲسۍ بَناوان آسان۔ تَمہِ بعد یُس چھُ زِ پاندَر ٲسۍ بَناوان، اچھا، بیٚیہِ تہِ مطلب جراب ٲسۍ آسان بَناوان، بیڈ شیٖٹ، تٔکی، یِمَن مطلب ہر چیٖز ٲسۍ پانہٕ بَناوان۔ بیٚیہِ یِمَن منٛز اگر أسۍ کَتھ کَرو تہٕ پھٔتۍ، کٲشُر یُس آزاد کشمیٖرَس منٛز اگر أسۍ وٕچھو نا، مطلب یِمَن لوٗکَن نِش زیادٕ مال چھِ تہٕ تِم لوٗکھ یُس چھِنہ تِم چھِ اَتھ زیادٕ استعمال کَران، یعنی پھٔتۍ، کانٛہہ تہِ چیٖز، کیٛازِکہِ مَکٲے شَکٲے چھِ آسان وَوان، بیٚیہِ تہِ چھِ یِتھۍ ہِوۍ چیٖز آسان تہٕ ییٖتۍ شاپَر وغیرہ تہِ چھِنہٕ آسان کینٛہہ تہِ سانٮ۪ن گامَن منٛز۔ تہٕ یہِ چھِ آسان پھٔتنہٕ ہُنٛد استعمال چھُ واریاہ زیادٕ گژھان زِ تَتھ منٛز چھِ یِتھ کٔنۍ وَچہِ شَچہِ چھِ ترٛاوان، بیٚیہِ تہِ کانٛہہ یِتھ کٔنۍ أسۍ چیٖز، بیٚیہِ پھٔتن سۭتۍ سۭتۍ بیٚیہِ تہِ چھِ اَکھ چیٖز آسان نا، تِم چھِ لوٗکھ ٲسۍ آسان پنٕنۍ اَتھَن سۭتۍ بَناوان۔ بیٚیہِ یہِ بَنان کیٛاہ ٲس سُہ زِ کیٛاہ تہِ گُڑ گاسہٕ، اگر أسۍ کَتھ کَرو تہٕ تَمہِ سۭتۍ ٲسۍ شاید بَنان آسان زِ تَتھ ٲسۍ آبَس منٛز ترٛاوان، آبَس منٛز ییٚمہِ ساتہٕ سُہ نرم اوس گژھان تہٕ سُہ اوس یِتھ کٔنۍ نرم اوس گژھان تہٕ اَتھ اوس أسۍ کانٛہہ تہِ شیپَس منٛز ہٮ۪کان یِتھ کٔنۍ أسۍ کَنوٲرٹ کٔرِتھ تہٕ تَمہِ سۭتۍ ٲسۍ نا تِم ٲسۍ پھٔتۍ آسان بَناوان۔ بیٚیہِ بَڑٕ اَصٕل رِواج اوس زِ لوٗکھ ٲسۍ پَنُن پان یِتھ کٔنۍ ٲسۍ پَنٕنۍ اَتھو سۭتۍ ٲسۍ چیٖز بَناوان، بیٚیہِ تِم ٲسۍ فروخت کَران یِتھ کٔنۍ یُس چھُنہ مُقامی یُس معیشت سُہ تہِ اوس سُہ ٹھیٖک۔ بیٚیہِ گامَس منٛز اوس استحکام آسان، لیکِن وۄنۍ چھِ یہِ زِ وۄنۍ چھِنہٕ یِم چیٖز اَسہِ زیادٕ نظرَن یِوان کِہیٖنۍ تہِ۔ اچھا، طارق عزیز، یِمو چھُکھ سٲنِس پروگرامس منٛز کامنٹ کوٚرمُت زِ السلام علیکم بہن، فرام سرینگر۔ وعلیکم السلام طارق عزیز، کیٛاہ حال چھُ؟ ٹھیٖک چھُوا تُہۍ؟ مطلب، تُہۍ چھِو سرینگر، مقبوضہ کشمیر پٮ۪ٹھ وٕنکیٚن سون پروگرام وٕچھان۔ لگ بگ واریاہ خوشی گٔے زِ سٲنۍ یِم چھِنہ کٲشِر بیٚنہِ بٲے چھِ سون پروگرام وٕچھان، لگ بگ بیٚیہِ مقبوضہ کشمیر پٮ۪ٹھ چھِ سون پروگرام وٕچھان۔ لگ بگ تہٕ یہِ چھِ سٮ۪ٹھاہ خوشی ہٕنٛز کَتھ۔ تہٕ ؤنِو سا، کیٛاہ حال چھُ؟ ٹھیٖک چھُوا؟ سٲنۍ مقبوضہ کشمیٖرٕکۍ یِم بیٚنہِ بٲے چھِ، تِمنُک کیٛاہ حال چھُ؟ کِژھ زندگی چھِ گُزران؟ بیٚیہِ بہارُک موسم کِتھ چھِو تُہۍ انجاے کران؟ زیادٕ گرمی شرمی تہِ چھَنہٕ کینٛہہ تہِ۔ بیٚیہِ مقبوضہ کشمیٖرَس منٛز اگر أسۍ کَتھ کَرو تہٕ اگر أسۍ پننہِ کشمیٖرٕکۍ، بلکہِ پوٗرٕ کشمیٖر سٕنٛز کَتھ کَرو تہٕ اَتھ چھِ دُنیاہَس پٮ۪ٹھ جنتِ نظیٖر یِوان وَننہٕ۔ تہٕ بیٚیہِ یہِ چھِ زِ موسم اَسہِ بَڑٕ اَصٕل، بہارُک موسم چھُ، بیٚیہِ اپریل یُس چھُ اَمیُک موسم چھُ تہٕ اَتھ منٛز یُس چھُنہ بَڑٕ اَصٕل اَصٕل پوش چھُ یِتھ کٔنۍ أسۍ کُلٮ۪ن آسان۔ تہٕ بیٚیہِ اگر أسۍ مقبوضہ کشمیٖرٕکۍ لوٗکَن ہٕنٛز بیٚیہِ علاقٕچ کَتھ کَرو تہٕ یہِ چھِ زِ ہر قٕسمُک فروٗٹ چھُ آسان سٲنِس مقبوضہ کشمیٖرَس منٛز۔ تَتھ منٛز اگر أسۍ کَتھ کَرو تہٕ ترٛیلہِ چھِ، ڈیٚنۍ کُلۍ چھِ، تَمہِ بعد یُس چھُ یہِ گلاس کُلۍ چھِ، اولِو کُلۍ چھِ، تَمہِ بعد یہِ واریاہ کُلۍ چھِ نا، مطلب، یُس پھلدار کُلۍ چھِ۔ تہٕ تَمہِ وقتہٕ یہِ چھِ زِ آزُک موسمَس منٛز تِمَن آسان پوش لٔگمٕتۍ، موسم کیُتھ اَصٕل آسہِ، بیٚیہِ یُس چھُنہ وِو، ماحول آسہِ بَڑٕ اَصٕل گوٚمُت۔ تَمہِ سۭتۍ سۭتۍ تُہۍ ؤنِو سا تُہُنٛد کیٛاہ حال چھُ، سٲنۍ بیٚنہِ بٲے کیٛاہ چھِ کَران مقبوضہ کشمیٖرٕکۍ؟ واریاہ شُکریہ طارق عزیز، تۄہہِ کٔرِو سٲنِس پروگرامَس منٛز کامنٹ، بیٚیہِ یُس زَن پنٕنۍ رایہِ ہُنٛد اظہار کٔرِو، ؤنِو سا رِوایتی دستکٲری ہٕنٛدِ حوالہٕ پٮ۪ٹھ سا تُہۍ کیٛاہ چھِو وَنان، رِوایتی دستکٲری کۭتیاہ چھِ ضروٗری؟ بیٚیہِ تُہۍ ؤنِو سا گۄڈٕ گۄڈٕ علاقہٕ، گۄڈٕ گۄڈٕ یُس زَن سانہِ یِم کٲشِر کورِ چھِ، بلکہِ مۄہنی نہٕ تہٕ اگر أسۍ کَتھ کَرو تہٕ بَڑٕ تِم تہِ ٲسۍ پنٕنۍ اَتھَن سۭتۍ واریاہ چیٖز آسان بَناوان۔ یِمَن منٛز اگر أسۍ کَتھ کَرو تہٕ میٚژ بانہٕ، تِم ٲسۍ واریاہ مشہوٗر۔ بیٚیہِ آز کل تہِ چھِنہ، یُس آز کل تہِ چھِ لوٗکھ مطلب میٚژِ ہٕنٛدۍ بانہٕ بَناوان، بیٚیہِ یہِ چھُنہ شو پیٖس ہٕنٛدۍ طور پٮ۪ٹھ چھِ آز کل أسۍ وٕچھان زِ نیٚبرٕ پٮ۪ٹھ یِم لوٗکھ چھِنہ، تِم چھِ یِتھ کٔنۍ بَڑٕ شوقہٕ سۭتۍ یِوان کشمیٖرَس منٛز۔ بیٚیہِ یُس چھُنہ کٲشرٮ۪ن ہٕنٛز یُس رِوایتی یِم چیٖز چھِ، تِم چھِ بَڑٕ شوقہٕ سۭتۍ وٕچھان۔ بیٚیہِ یِمَن منٛز اگر أسۍ کَتھ کَرو تہٕ کٲشُر شال، یِمَن منٛز اگر أسۍ کَتھ کَرو تہٕ واریاہ لوٗکھ چھِ اَمِچ ڈِمانڈ تہِ کَران زِ اَسہِ چھِ کٲشُر شال بَنٲوِتھ۔ واریاہ لوٗکھ، پوٗرٕ دُنیاہَس پٮ۪ٹھ یِم لوٗکھ چھِنہ، مطلب، لوٗکھ، بٔڑۍ یِم لوٗکھ چھِ، تِم چھِ کٲشُر یُس شال چھُ، کٲشُر شال، پوشیٖنا، تِمَن چھِ بَڑٕ پَسنٛد کَران۔ بیٚیہِ سۭتۍ سۭتۍ یِم کٲشُر قالیٖن یِم تِم پَنٕنۍ اَتھٕ سۭتۍ بَناوان چھِ، سُہ تہِ چھِ پوٗرِس دُنیاہَس منٛز واریاہ پَسنٛد یِوان کَران۔ بیٚیہِ یِتھَے پٲٹھۍ کٲشرٮ۪ن ہٕنٛز واریاہ چیٖز نا، مطلب، یِم تِم پَنٕنۍ اَتھٕ سۭتۍ بَناوان چھِ، تہٕ یِم چھِ پوٗرِس دُنیاہَس منٛز پَسنٛد یِوان کَران۔ کیٛازِکہِ کٲشِر یِم چھِنہ بَڑٕ محنت سۭتۍ، تَتھ منٛز چھِ خلوٗص آسان، محبت چھِ آسان، پیار چھِ آسان، بیٚیہِ تِم چھِ بَڑٕ محنت سۭتۍ پوٗرٕ زُو لٲگِتھ یُس چھُنہ تَتھ چیٖزَس منٛز چھِ پَنُن زُو ژانان، بیٚیہِ یُس چھُنہ اَکھ اَصٕل چیٖز چھِ بَناوان، یَتھ لوٗکھ پَسنٛد تہِ چھِ کَران۔ اچھا، سردار وقار احمد، یِمو چھُکھ سٲنِس پروگرامَس منٛز کامنٹ کوٚرمُت زِ، "سلام آپی، کیسی ہیں آپ؟" وعلیکم السلام سردار وقار احمد، بس بالکل ٹھیٖک ٹھاک۔ تُہۍ بوزنٲیِو سا، تُہۍ چھِوا ٹھیٖک؟ کَتہِ چھُ سون پروگرام وٕچھان؟ لَگہِ مےٚ موسم کیُتھ چھُ، زیادٕ گرمی تہِ چھَنہٕ گٔمٕژ کِہیٖنۍ تہِ۔ اگر کشمیٖرَس منٛز چھُو تہٕ گرمی آسن کِہیٖنۍ تہِ، بیٚیہِ اگر کشمیٖر نِش نٮ۪بر ٲسِو تہٕ تیٚلہِ آسن ویکن تۄہہِ یُس چھُنہ پَکھ شَکھ آسن لٲگمٕتۍ۔ تُہۍ ؤنِو سا، کَتہِ پٮ۪ٹھ چھُ سون پروگرام وٕچھان لَگہِ مےٚ، کیُتھ چھُ لَگان سون پروگرام؟ بیٚیہِ راے دِیِو پَنٕنۍ، یُس راے تَمیُک یُس پَنٕنۍ یُس چھُنہ رِوایتی دستکٲری، مطلب أسۍ یِم پَنٕنۍ اَتھٕ سۭتۍ چیٖز بَناوان چھِ، تہٕ تَمیُک حوالہٕ پٮ۪ٹھ تُہۍ کیٛاہ چھِو وَنان زِ یہِ کۭژاہ یِتھ کٔنۍ اِنٹرٛسٹِنٛگ کٲم چھِ، بیٚیہِ تُہۍ کیٛاہ چھِو وَنان زِ اَتھ اَمِچ بحالی تہٕ کیٛازِ چھِ ضروٗری؟ رِوایتٕکۍ دستکٲری، مطلب، یِم چھِ یِم چیٖز نا، مطلب، یِم أسۍ پنٕنہِ اَتھٕ سۭتۍ بناوان چھِ، یِمن چھِ لوٗکھ یِتھ کٲٹھۍ پسنٛد کینٛہہ کران، بیٚیہِ واریاہ اَصٕل چیٖز چھِ، مطلب، یِمن رِوایتی دستکٲری ہٕنٛدِ حوالہٕ پٮ۪ٹھ اگر أسۍ وٕچھو تہٕ یہِ چھُ سانہِ تٲریٖخ ہُنٛد حصہٕ تہِ، بیٚیہِ ثقافت ہُنٛد حصہٕ تہِ، تہٕ بیٚیہِ اَتھ منٛز اگر أسۍ وٕچھو تہٕ رِوایتی دستکٲری چھِ تِم چیٖز یِم نسل در نسل یِم چھِنا، لوٗکن ہٕنٛز یِم رِوایات چھِ، بیٚیہِ تِمن ہُنٛد یُس تہذیٖب چھُ، سُہ چھُ، مطلب، رِوایتی دستکٲری ہٕنٛدِ، یِتھ کٔنۍ أسۍ، اَمیُک ذٔریعہٕ تہِ یُس چھُنا بیٚیَن لوٗکن تام چھِ واتان۔ لیکن آز کل چھِ أسۍ کَتھ کران زِ لوٗکَن چھکھ پَے یہِ چھِ کٲم بالکل ترٛٲومٕژ، کانٛہہ چھَنہٕ یِمَن چیٖزَن پٮ۪ٹھ یِتھ کٔنۍ أسۍ دھیان دِوان۔ بیٚیہِ یہِ یُس فن چھُ نا، یہِ چھُ آز کل سٮ۪ٹھاہ کمزور گوٚمُت۔ بیٚیہِ یِتھ کٔنۍ اگر کانٛہہ مُقامی، اگر کانٛہہ دستکٲری کران چھِ تَتہِ چھِ، تہٕ تٔمِس چھِنہٕ یِتھ پٲٹھۍ قدر یِوان دِنہٕ کران کینٛہہ تہِ، تٔمۍ سٕنٛز کامہِ چھِنہٕ قدر یِتھ کٔنۍ نظر سۭتۍ یِوان وٕچھنہٕ کینٛہہ تہِ، ییٚمیُک وجہ سۭتۍ یُس چھُنا، تہٕ تٔمۍ سُنٛد دِل چھُ پھُٹان، بیٚیہِ سُہ تہِ چھُ یِم ہِشی کامہِ بالکل ترٛٲوِتھ ژھٕنان۔ بیٚیہِ، مطلب، اگر کانٛہہ چیٖزَس منٛز نفع آسن کینٛہہ تہِ، تہٕ سُہ کانٛہہ اِنسان چھُنہٕ سُہ کٲم ہٮ۪کان کٔرِتھ۔ تہٕ آزُک سٲنِس پروگرامَس منٛز کَرو أسۍ کَتھ زِ أسۍ کِتھ چھِ پَنٕنۍ یُس رِوایتی ورثہٕ تَس کِتھ چھِ ہٮ۪کان بَچٲوِتھ، بیٚیہِ اَمِچ بحالی کیٛازِ چھِ ضروٗری، أسۍ کِتھ چھِ اَمِچ یُس اہمیت سُہ کِتھ چھِ بحال ہٮ۪کان کٔرِتھ، رِوایتی دستکٲری ہٕنٛز بحالی کیٛازِ چھِ ضروٗری، بیٚیہِ یِم یِتھ کیٛاہ یِتھ کٔنۍ أسۍ قدم چھِ زِ أسۍ چھِ پَنٕنۍ یِم یِتھ کٔنۍ رِوایتی یِم کامہِ چھِ تِم چھِ ہٮ۪کان بحال کٔرِتھ۔ بیٚیہِ یِمَن منٛز اگر أسۍ کَتھ کَرو تہٕ رِوایتی دستکٲری یِم، مطلب، چیٖز أسۍ پنٕنۍ اَتھٕ سۭتۍ بَناوان چھِ تہٕ یِم چھِ صرف استعمالٕکۍ یِم چیٖز چھِ، تِمَن تہِ چھِنہٕ محدوٗد کینٛہہ تہِ زِ یِم چیٖز استعمال أسۍ کَران چھِ تہٕ بَس تِمے چھِ یِمَن چیٖزَن منٛز شٲمِل، بلکہِ اَتھ منٛز اگر أسۍ کَتھ کَرو تہٕ اَتھ منٛز چھِ سٲنۍ تٲریٖخ شٲمِل، تٲریٖخ، ثقافت، عقاید، بیٚیہِ یُس حُسن، تَمیُک آینہٕ دار تہِ چھِ۔ بیٚیہِ حتیٰ کہِ اگر أسۍ کَتھ کَرو تہٕ تِم نہ حظ یُس چیٖز، یُس تہِ چیٖز یِتھ کٔنۍ أسۍ بَناوان چھِنہٕ یِوان پنٛنہِ اَتھٕ سۭتۍ، یِم تہِ لوٗکھ یِتھ کٔنۍ أسۍ بَناوان چھِ، یِم مقٲمی دستکٲری چھِ کَران، تہٕ اَتھ منٛز چھِ أسۍ وٕچھان زِ یُس بَناوَن وول چھُنہ، تٔمۍ سُنٛد محبت تہِ چھُ سُپِتھ آسان۔ بیٚیہِ پاکِستانَس منٛز اگر أسۍ کَتھ کَرو تہٕ پاکِستانَس سۭتۍ ژور صوٗبہٕ چھِ، بیٚیہِ تِمَن ساروِیَن منٛز اگر أسۍ وٕچھو تہٕ کانٛہہ نہ کانٛہہ یُس صوٗبہٕ چھُنہ، سُہ چھُ کینٛہہ نہ کینٛہہ یُس مُقامی دستکٲری تَتھ باپَتھ چھِ سٮ۪ٹھاہ مشہوٗر۔ اَتھ منٛز اگر أسۍ کَتھ کَرو تہٕ پاکِستانَس منٛز چھِ بلوچی، یِم چھِ بلوچی چھِ کڑھائی، سِنٛدھی یُس اجرک چھِ، تَمیُک بارَس منٛز آسیو تۄہہِ بوٗزمُت زِ واریاہ مشہوٗر چھِ، واریاہ نیٚبرٕ پٮ۪ٹھ یُس چھُنہ، لوٗکھ چھِ یِوان سِنٛدھی یُس اجراک چھِ تَتھ ہٮ۪نہٕ باپَتھ۔ بیٚیہِ پنجابَس منٛز اگر أسۍ وٕچھو تہٕ پھُلکاری، مطلب، واریاہ نُتبین نُتبین پوش چھِ آسان، بیٚیہِ تَتھ سۭتۍ یُس چھُنہ لوٗکھ چھِ بَڑٕ اَصٕل اَصٕل چیٖز بَناوان۔ تہٕ پنجاب، بیٚیہِ کشمیٖرٕچ اگر أسۍ کَتھ کَرو تہٕ کٲشُر یُس شال چھِ، اَمیُک بارَس منٛز تہِ آسہِ تۄہہِ پَتہ زِ کٲشُر یُس شال چھُ، یہِ چھُ پوٗرٕ دُنیاہَس منٛز پَسنٛد یِوان کَرنہٕ۔ بیٚیہِ سۭتۍ سۭتۍ یُس چھُنہ آزاد کشمیٖرَس منٛز، مقبوضہ کشمیٖرَس منٛز اگر أسۍ کَتھ کَرو تہٕ ہر کورِ سٕنٛدِ یُس کَلَس پٮ۪ٹھ چھُنہ، تۄہہِ یی کٲشُر شال ضروٗر نظرَن۔ بیٚیہِ سُہ چھُ آسان یہِ زِ تِمو چھِکھ پنٕنۍ اَتھٕ سۭتۍ یِم چیٖز آسان بَنٲومٕژ۔ بیٚیہِ یِمَن منٛز یِم چھِ بَڑٕ محنتی لوٗکھ۔ اچھا، سردار وقار احمد، یِمو چھِ